برباد کر زہر باد گویا نیبر پیٹس تو بہ کورہس ناک جلدی باورا ول ول کر ریوایو ہو جلدی اور کت گژھان باسے یپٲرۍ تو ول ول بہ کورہس ناک باوری انسان کر جلدی کر جلدی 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 بہ کورہس ناک اکھ منٹ اینمی سۭتۍ یوٗرۍ اینمی سۭتۍ یوٗرۍ تب کرہنہِ لواسا لواسا اینمی ژےٚ اگر راتھ صبحن چھُکھ ژامُت اور رات لگا چانہِ فونس ون مےٚ مہ پھٕٹراو فون پب جی اوس ژامُت لیٚپٹہِ تل بتاے کھیٚیہِ کم سے کم تو ڈایمیکران زہرا بتاے کھیٚیہِ جانہِ مرگ گوٚو کھو پتہٕ نیر نٮ۪بر پٔژھیو چھِ راتھ صبحن آمٕتۍ تِمن ژوٚٹ ژوٚٹن نیر جانہِ مرگ بہٕ کرے کرٛیسہِ سۭتۍ پرٛٮ۪کھ یتھٕے جلدی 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 ؤلِو تو دربدر کھریو جانہِ مرگ کٔرِو اینمی آیو پپ جی گِنٛدیو گوٚو عیالن ہو کوٚرمُت سۭر زہر باد چھُنہٕ یہِ کیل کیٛاہ چھَتھ رٔٹمٕژ ٲسس منٛز جانہِ مرگ کوٚر نٮ۪کھٕ ییٚتٮ۪ن چھُ یہِ گٲلہِ گوٚمُت میون خیالا چھُو نہٕ کٲنٛسہِ أکِس یہِ مول مےٚ گوٚو بٔڑِتھ پتہٕ کوٚر مےٚ کھو بہٕ زہر زہر باد ژٕ کیٛاہ کرنہِ ژےٚ گوٚو یو گٲلہِ بہٕ چھُس پرٛاران پب جی یس وۄتان ہورٕ گٔے ژےٚ وارِ منٛز تٔمِس ماجے گٔے زنٛگہٕ ہچہِ تورٕ گٔے تۄہہِ چھُنو کانٛہہ خیالا وۄتھکھ کٔرِکھ جانہِ مرگ لُکن شُریو پرٛانٮ۪ن انٛدر کن بِہِتھ بوٗزتھو ژےٚ گٔیے یہِ تندرٕچ ژوٚٹ زنو چھُ گِردُک ژوٚک زنو چھُ یتھ تندرس لوگمُت جانہِ مرگ کوٚرنکھو یہِ وٕچھ بُتھ پنُن اینمی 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 یہِ چھُ یہِ پننُے پان یہِ چھُ یہِ پننُے باٹہٕ پان جانہِ مرگ کوٚرنکھ اور کیٛاہ چھُ اور نہ کینٛہہ بیٚہو جانہِ مرگا یہِ کیٛاہ چھُ کیلہٕ درجن ورکومُت اور کیٛاہ اوس یہِ ٹوٹھ جانہِ مرگ کیلہِ پٮ۪ٹھ مارِ ہُنو مول کیلہِ پٮ۪ٹھ مارِ ہمو کیلہِ پٮ۪ٹھ مارِ جانہِ مرگا کیلہِ پٮ۪ٹھو کٔرِہن قتل لایفہِ منٛز وٕچھ کیٛاہ کوٚر آز یِمو مےٚ تتہِ اوسُس بہٕ پرٛو اتھ پب جی یس منٛز آز بنووُم کرٛہُن کرٛو یہِ ہاو اینمی آو آز چوب دی آج میں ٹک ٹاک کو آگ لگا دوں گی. میں بناؤں تیس ویڈیو یم سے ٹک ٹاک ہینگ گژھِ. آج بنو ویڈیو زبردست. وۄنۍ وٕچھ ژٕ لایکہٕ کیٛاہ وسن پیوٚٹھُس پٮ۪ٹھ. میانہِ خۄدایا وۄنۍ کیٛاہ بہٕ درٛایس فیل وۄنۍ درٛایم نہٕ بٔڑ بب کینٛہہ تُہۍ واے سُہ ٲسۍ اورٕ پکان. گوٚبریا ژےٚ چھُے مُبارک ستھ مُبارک چھُے ہا مےٚ بوٗز لُکہٕ کورِ درٛامژٕ نیٹس پٮ۪ٹھ فیل ژٕ چھکھ کھٔژمٕژ اخبارس پٮ۪ٹھ چھکھ فیل درٛامٕژ ژےٚ آیی نَے شرم کینٛہہ رژھ آیی نَے شرم ہاے ژےٚ پیوٚوُے نَے خیال اوسُے نَے تتہِ پیپرن منٛز مےٚ ما چھُ بٔڑِ بب گرِ بُتھ دیُن لایق تھاوان نہٕ نٮ۪بر کُن ٹوٹل ٲسۍ یِمو دٔدمٕتِس مستس ادا جانہِ مرگ کٔرنکھے تۄہہِ میانہِ ییٚمہِ ہیٖپیُک آوٕے نَے خیال میانہِ کنو پٮ۪ٹھ مستُک آوٕے نَے خیال تھوٚو میانٮ۪ن اتھن تھوٚو میانٮ۪ن اتھن بوٗزتھا یِمو ژٕ پوجکھ بوٗز ژٕ جانہِ مرگ کٔرنکھا نَے مےٚ آسہٕ چانہِ کھۄتہٕ اصل تیٚلہِ ہوٗن پال وۄتھ بناو ٹک ٹاک دپُکھ بہٕ درٛایکھ فیل وتھِ یِمن گٔژھی واتناے کھرٮ۪ن خبر وچھِ جانہِ مرگ کٔرنکھے تۄہہِ ییٖژ گٔے آیکھ مس ٹک ٹاکس کُن میانہِ ناو کتھٕے اوسُتھ اکاونٹ بنومُت میانہِ ناو تہِ ٲس کھالہِ لایک کران پانس بیٚیہِ یے کاز نمبر زُلفیکار اوس تھوٚمے ناو تھوٚمُت وۄنۍ گوٚو یے گٲلہِ وٕچھ کیٛاہ خیال اوس خۄدایا کۭژاہ لایکہٕ آسان میون آز کۭژاہ ڈِس لایکہٕ آسان وٲے. السلام علیکم ورحمۃ اللہ وبرکاتہ وٕچھو تُہۍ سون یہِ نوٚو ویٖڈیو امہِ برونٛٹھ تہِ کھٲلۍ اَسہِ 2 ویٖڈیو
أسۍ تُہنٛدِ خٲطرٕ کنٹِنیو کران ہاڈ ورک پنٕنۍ کِنۍ تہٕ کومنٹن منٛز تہِ چھُ تِتھُے لو یِوان تِتھُے چھِ لُکھ گۄڈٕ ونان کہِ تُہۍ چھِو سانہِ موٗجوٗب آز یتھ 2G یس منٛز 2G تہِ چھُنہٕ کینٛہہ گۄڈٕ یتھ منٛز کران سانہِ موٗجوٗب یوٗتاہ تہٕ اتھ منٛز چھُ اسہِ تُہُنٛد سپورٹ اسہِ چھُ اورٕ تِتھُے پیار یِوان أسۍ چھِ گژھان ویٖڈیو بناونس پٮ۪ٹھ مجبوٗر تہٕ یہِ ویٖڈیو بنوو أسۍ خاص کر آز تُہنٛدِ خٲطرٕ وٕچھِو تُلِو مزٕ ییٚمہِ ویٖڈیوُک تہٕ لایک کومنٹ شیر کٔرۍزیو ضروٗری